یِم مکاے کُلچہِ چھِ تیٖتیٛاہ مَزٕدار بَنان زِ اِنسان چھُ دَپان، یِم کُلچہِ روزہو کھٮ۪وٲنی۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حفظ امانَس منٛز۔ یِم شوٗبِدار تہٕ مَزٕدار مکاے کُلچہِ بَناونہٕ باپتھ اوس مےٚ اوٚنمُت آبہٕ گرٛٹُک اوٹ۔ آ، آبہٕ گرٛٹُک اوٹ چھُ آز تہِ بَنان۔ اَتھ مکاے ٲٹِس چھِ یِم کُلچہِ بَناوٕنۍ بالکل آسان، یہِ چھَنہٕ کانٛہہ تہِ مُشکِل کَتھ۔ بہٕ کَرٕ تۄہہِ سۭتۍ ریسِپی شِیر۔ مےٚ چھِ وۄمید زِ تۄہہِ کھسہِ ٹارِ تہٕ تُہۍ تہِ کٔرِو ٹرٛاے تہٕ مےٚ دِیِو دُعا یِمہٕ مکاے کُلچہِ کھٮ۪وان کھٮ۪وان۔ یَپٲرۍ کِنۍ چھُو تُہۍ وٕچھان زِ یَتھ تایہِ منٛز ترٛوو مےٚ اَکھ پیالہٕ آب، اَمے پیالہٕ سۭتۍ۔ أتھۍ منٛز چھانَن بہٕ یہِ مکاے ٲٹۍ پیالہٕ بالکل اَصٕل پٲٹھۍ۔ مےٚ چھِ وۄمید زِ تُہۍ وٕچھِو ویٖڈیو ٲخرَس تام تہٕ تُلِو اَمہِ ویٖڈیووُک فٲیدٕ۔ اَکھ ؤری برٛونٛہہ تہِ چھِ مےٚ تۄہہِ سۭتۍ مکاے وَرٮ۪ن ہٕنٛز اَکھ ویٖڈیو شِیر کٔرمٕژ۔ وۄنۍ گوٚو أزِچ ریسِپی چھِ ہنا تَمہِ نِش ڈِفرَنٛٹ پَہَم۔ مکاے اوٹ تھوٚو مےٚ چھٲنِتھ تہٕ یَپٲرۍ کِنۍ کوٚر مےٚ یَتھ کَتریوٗ لیٚجہِ کوٚنٛڈ، تِکیٛازِ مےٚ چھِ بَناوٕنۍ سٕپیشَل نُن چاے اَتھ کَتریوٗ لیٚجہِ منٛز۔ مےٚ اوس اَکھ ویٖوَر سوال کَران زِ أسۍ ہٮ۪کوا گیسَس پٮ۪ٹھ تہِ کَتریوٗ لیٚج اِستعمال کٔرِتھ؟ بِلکُل ہٮ۪کو أسۍ کَتریوٗ لیٚج گیسَس پٮ۪ٹھ تہِ اِستعمال کٔرِتھ۔ کَتریوٗ بانہٕ چھِ ساروٕے بانو کھۄتہٕ بہتریٖن سانہِ صحتہٕ باپتھ۔ کَتریوٮ۪ن بانَن ہٕنٛز تھٮ۪کٕنۍ لایق یہِ کَتھ چھِ تۄہہِ سۭتۍ ییٚتٮ۪ن شِیر کَرٕنۍ ضروٗری زِ کَتریوِس بانَس منٛز یُس تہِ چیٖز أسۍ رَنو، سُہ چھُ سٮ۪ٹھٕے مَزٕدار بَنان بَنِسبَت کہِ باقی بانہٕ۔ یَتھ کَتریوٗ لیٚجہِ منٛز لٲج مےٚ گۄڈٕ آب ہَن تہٕ پَتہٕ ترٛٲے مےٚ اَتھ بَڑِ چَمچہٕ سۭتۍ 3 چَمچہٕ ہوٚچھ چاے، سُے چاے یَتھ زَن أسۍ نُن چاے چھِ بَناوان۔ اَمہِ علاوٕ کٔرمَس سوڈرِ ژُمُٹ اَکھ تہِ ایڈ تہٕ تھٲوٕم لٲگِتھ پاکَس۔ یَپٲرۍ کِنۍ چھُو تُہۍ وٕچھان زِ دامبرِس پٮ۪ٹھ تھٲو مےٚ اَکہِ اَندٕ نُن چاے تہِ لٲگِتھ تہٕ بیٚکہِ اَندٕ چھَس بہٕ یہِ مکاے اوٹ تہِ کَران تیار أتھۍ دامبرِس پٮ۪ٹھ۔ تایہِ منٛز چھُ مےٚ صرف آب، مکاے اوٹ تہٕ بیٚیہِ ترٛوو مےٚ اَتھ گٮ۪و چمچہٕ اَکھ تہٕ أتھۍ چھُ مےٚ بَناوُن یِہوٚے حٔلوٕ ہیوٗ اَتھ مکاے ٲٹِس۔ یہِ چھُ کَرُن بالکل اَصٕل پٲٹھۍ اَتٮ۪تھ تیار۔ وۄنۍ گوٚو دامبرِس چھِ اَتٮ۪تھ وٕنکٮ۪ن مےٚ تھٲومٕژ لو فٕلیم۔ تُہۍ اگر گیسَس پٮ۪ٹھ بَنٲیِو، تَتٮ۪تھ تہِ چھُ تۄہہِ یہِ لو فٕلیم پٮ۪ٹھٕے تیار کَرُن ہَنہِ ہَنہِ۔ یہِ گژھِ نہٕ ژٔکِس لارُن کینٛہہ، بالکل آرام سان چھُ یہِ تیار کَرُن۔ چاہے أسۍ مکاے ژۄچہِ بَناوو یا مکاے کُلچہِ بَناوو، اَمہِ طریٖقہٕ اوٹ تیار کَرنہٕ سۭتۍ چھِ یِمہٕ بَڑٕ مَزٕدار بَنان۔ اوٹ تیار کَرنُک چھُ طریٖقہٕ سیم، وۄنۍ گوٚو پَتہٕ چھُ ہَنا ڈِفرَنٛٹ طریٖقہٕ مکاے ؤرِ بَناونُک تہٕ مکاے ژۄچہِ بَناونُک۔ مکاے ژۄچہِ بَناونُک سُہ آسان طریٖقہٕ چھُ مےٚ تۄہہِ سۭتۍ پٔتمہِ ؤری تہِ شِیر کوٚرمُت۔ وۄنۍ گوٚو اِنشاء اللہ الرحمن چھَم وۄمید زِ بہٕ کَرٕ تۄہہِ سۭتۍ دُبارٕ تہِ شِیر سُہ مکاے ژۄچَن ہٕنٛز ریسِپی۔ بالکل آسان طریٖقہٕ مکاے ژۄچہِ بَناونُک دُبارٕ تہِ۔ وۄنۍ گوٚو فی الحال بَناوو أسۍ آز یِم مکاے کُلچہِ۔ تُہۍ وٕچھتو یہِ مکاے اوٹ ییٚلہِ مےٚ اَتھ بانَس منٛز ترٛوو، اَمہِ پَتہٕ دِژ مےٚ اَتھ کھَلَن کھَلَن تیٖتِس کالَس، ییٖتِس کالَس یہِ ہَنا ٹھنٛڈٕ ہیوٗ گوٚو۔ یہِ اوٹ موٚنٛڈ نہٕ مےٚ کینٛہہ، نہ کوٚر مےٚ اَتھ اَتٮ۪تھ خۄشُک اوٹ ایڈ۔ اَتھ کُن تھٲیزیو بالکل دھیان۔ اَتھَس موٚتھ مےٚ دارا تِلہٕ قطرٕ۔ اَمہِ پَتہٕ تُج مےٚ ٲٹۍ مِٹھ تہٕ اَتھ دِژ مےٚ بالکل آرام سان کُلچہِ شیپ اَتھسٕے پٮ۪ٹھ سِمپلی۔ یہِ کَتھ تہِ وَنہٕ بہٕ تۄہہِ ییٚتٮ۪تھ زِ اَتھ ٲٹِس منٛز نہ چھُ سوڈرٕے اِستعمال کَرٕنۍ تہٕ نہ چھِ اَتھ منٛز بیکِنٛگ پوڈرٕے اِستعمال کَرٕنۍ، نہ چھُ اَتھ نوٗن ترٛاوُن، نہ چھِ اَتھ بیٚیہِ کانٛہہ چیٖز ایڈ کَرُن، صرف گٮ۪و چمچہٕ اَکھ، آب تہٕ اوٹ چھُ مےٚ یہِ تیار کوٚرمُت۔ تہٕ یِمہٕ مکاے کُلچہِ چھِ سٮ۪ٹھٕے مَزٕدار بَنان، تِکیٛازِ اَتھ مکاے ٲٹِس چھُ پَنُن واریاہ جان لَذت آسان۔ تیُتھُے ٹیسٹ یُتھ مکاے وَچہِ چھِ آسان۔ مکاے what کُس چھُنہٕ پَسنٛد کَران؟ تِتھَے کٔنۍ چھِ پرٛٮ۪تھ کٲنٛسہِ أکِس اِنسانَس یِم مکاے ؤرۍ پَسنٛد لَگان، ییٚلہِ یِم بَنٲیِتھ برٛونٛہہ کَنہِ تھاووکھ۔ یَپٲرۍ کِنۍ چھُو تُہۍ وٕچھان زِ یَتھ منٛز کٔر مےٚ اَکھ بادام گوٗج تہِ پٮ۪ٹھ کَنٮ۪تھ فِٹ، تہٕ اَمہِ سۭتۍ چھُ اَمیُک شو جان بَنان تہٕ بیٚیہِ چھِ بادام تہِ صحتہٕ باپَتھ مُفیٖد، تہٕ اَمے بہانہٕ چھُ أکِس کُلچَس سۭتۍ اَکھ بادام گوٗج تہِ کھٮ۪وان اِنسان۔ یَپٲرۍ کِنۍ وٕچھتو تُہۍ، مےٚ چھُ نیوٗمُت یِہوٚے رِفاینٕڈ آیلٕے تہٕ تایہِ پٮ۪ٹھ ترٛاوٕ بہٕ کَمٕے تِلہٕ قطرٕ ہنا اَکھ، تہٕ أتھۍ تایہِ پٮ۪ٹھ چھِ مےٚ یِم کُلچہِ ترٛاوٕنۍ بسم اللہ کٔرِتھ اَکہِ اَکہِ بَنٲوِتھ۔ پٔتمہِ ؤری ییٚلہِ مےٚ مکاے ؤرۍ بَنٲے، تَمہِ دۄہ ٲس کینٛہو وِورو لیوٗکھمُت زِ یِم مکاے ؤرۍ چھِ أنٛدٕرۍ کِنۍ نیٖلی روزان۔ ہرگِز تہِ چھِنہٕ یِم نیٖلی روزان۔ تُہۍ کٔرِو ٹرٛاے ییٚمہِ طریٖقہٕ۔ وۄنۍ گوٚو، أسۍ چھِ ویٖڈیوَس منٛز شاٹ ہاوان، أسۍ چھِنہٕ پوٗرٕ ہاوان کہِ اَتھ کوٗتاہ ٹایم لوٚگ۔ اَتھ چھُ ٹایم آسان دیُن برابر۔ تہٕ یِم مکاے کُلچہِ چھِ بالکل سٕپیشَل تہٕ مَزٕدار بَنان۔ أنٛدٕرۍ کِنۍ تہِ چھِ یِم آسان بالکل پۄختہٕ آمٕتۍ پاینہٕ تہٕ نیٚبٕرۍ کِنۍ تہِ چھِ یِم بالکل اَصٕل پٲٹھۍ تیار یِوٲنی۔ اگر زَن أسۍ تایہِ پٮ۪ٹھٕے تہِ یِم کَروکھ لو فٕلیم پٮ۪ٹھ تیار، یِم چھِ بِلکُل اَصٕل پٲٹھۍ تیار یِوان۔ وۄنۍ گوٚو، تیٚلہِ چھُ یِمَن ٹایم دیُن۔ اَمہِ کھۄتہٕ بہتر چھُ یہِ کہِ اَتھ پٮ۪ٹھ کَروکھ ہَنا تیار، پَتہٕ دِموکھ نارَس پٮ۪ٹھ تاو یا گیسچہِ فٕلیم پٮ۪ٹھ کَروکھ پَتہٕ أڑِس مِنٹَس کھنٛڈَس بیٚیہِ تیار، یعنی کہِ گیسچہِ فٕلیم پٮ۪ٹھ تہِ دِموکھ ہیٖٹ تہٕ پَیوکھ وارٕ۔ وۄنۍ گوٚو، مےٚ چھِ یِمَن دوٚیمہِ طرفہٕ پھیُر دیُن، اَکہِ طرفہٕ گٔے یِم تھوڑا تیار تہٕ دوٚیمہِ طرفہٕ چھِ وٕنہِ یِم خامٕے۔ تہٕ اَمہِ پَتہٕ ہٮ۪کہٕ ہا بہٕ اَتٮ۪تھ دامبرِس منٛز تہِ یِم تیار کٔرِتھ۔ وۄنۍ گوٚو، اَسہِ چھُ وٕنکٮ۪ن حمام دَزٲنی۔ بہٕ تھاوَکھ تٲو ہٮ۪تھ یِم کُلچہِ حمام گَجہِ منٛز تہِ۔ وۄنۍ گوٚو، گۄڈٕ دِمہٕ بہٕ ییٚتٮ۪تھ دوٚیِم پھیُر پوٗرٕ پٲٹھۍ سارنٕے کُلچَن۔ دوٚیمہِ اَندٕ تہِ اَنوکھ اَتٮ۪تھ ہَنا تیار۔ یَپٲرۍ کِنۍ چھُ یَتھ چایہِ اَکھ رَس ژَمیومُت تہٕ اَتھ ترٛاوو وۄنۍ دوٚیِم رَس، تاکہِ یہِ چاے تہِ نیرِ اَصٕل پٲٹھۍ رَسہٕ تہٕ اَتھ لَگہِ جان پٲٹھۍ پاکھ ہن۔ یَپٲرۍ کِنۍ چھِو تُہۍ وٕچھان زِ کُلچہِ کِتھۍ سٕپیشَل بَنے۔ وۄنۍ گوٚو، حمام گَجہِ منٛز دِمہٕ بہٕ یِمَن بیٚیہِ تاو ہن، تاکہِ یِم گژھن بِلکُل اَصٕل پٲٹھۍ تیار۔ یِتھ کٔنۍ تہِ چھُ باسان، یِم کُلچہِ گٔے تیار۔ وۄنۍ گوٚو، پوٗرٕ پۄختہٕ اَننہٕ باپَتھ تھاوٕ بہٕ یہِ تٲو یَتھ حمام گَجہِ منٛز۔ اَتھ تھاوٕ بہٕ دروازٕ، ووٚتھُے دروازٕ دِمہٕ نہٕ بہٕ اَتھ، یِمَن لَگہِ دُہ تیٚلہِ۔ تقریٖباً تھٲے مےٚ یِم 2-3 مِنٹَن اَتھ حمام گَجہِ منٛز تہٕ اَمہِ پَتہٕ کٔڑۍ مےٚ یِم نٮ۪بَر۔ دیُت مےٚ اَتٮ۪تھ یِمَن کُلچَن بیٚیہِ دُبارٕ پھیُر تہٕ تھٲیِم بیٚیہِ حمام گَجہِ منٛز، بیٚیہِ دِموکھ مِنَٹ 2 مِنَٹ۔ تیٖتِس کالَس دِمہٕ بہٕ یَپٲرۍ کِنۍ چایہِ تہِ نظر، چایہِ دِمو کھَلَن، چاے چھِ لٔجمٕژ رَسہٕ نیرنہِ، یعنی کہِ چایہِ چھِ رنٛگ لوٚگمُت نیرنہِ۔ اَتٮ۪ن کٔر مےٚ اَتھ چایہِ بیٚیہِ آبہٕ ہن تہِ ایڈ تہٕ لٔگِن تَتھ بیٚیہِ پاکہٕ رَس تانۍ۔ تہٕ یَپٲرۍ کِنۍ چھِو تُہۍ وٕچھان، کُلچَن کُن اوس مےٚ پوٗرٕ دھیان، کُلچہِ گٔژھۍ نہٕ دَزٕنۍ۔ تہٕ وٕچھتو تُہۍ، یِم کُلچہِ کِتھۍ سٕپیشَل بَنے۔ یَپٲرۍ کِنۍ ترٛاوٕ بہٕ وۄنۍ سَماوارَس تہِ تیوٚنٛگلہٕ ہن، اَتھ چھُ مےٚ آبہٕ کَپ کھنٛڈ تھوٚومُت منٛز۔ تہٕ نُن چایہِ دِمو رَس تہٕ اَمہِ پَتہٕ بَرو یہِ نُن چاے سَماوارَس۔ تۄہہِ یِم گَرَن منٛز بُزرگ آسَن تہٕ تِمَن گژھِ پرٛژھُن کَتریوٗ لیٚجہِ منٛز ییٚلہِ نُن چاے چھِ پاکوان تہٕ تَمہِ پَتہٕ ییٚلہِ سَماوارَس منٛز چھِ دۄد ترٛٲوِتھ گرٛٮ۪کوان، اَتھ نُن چایہِ کیُتھ لطف چھُ یِوان۔ برٛونٛہمہِ وقتہٕ چھَنہٕ ییٖژاہ بٮ۪مارِ آسمَژٕ، تِکیٛازِ کَتریوٗ بانہٕ ٲسۍ اِستعمال کَران، نہ ٲس یِمَن مِس نیران، نہ اوس یِمَن سِٹیٖل نیران، نہ اوس یِمَن کانٛہہ کَلَر نیران بانَن ہُنٛد۔ پٔزۍ پٲٹھۍ چھُ اَتھ کَتریوِس بانَس شفا اوسمُت۔ تہٕ آز کَل چھِ رنٛگہٕ رنٛگہٕ دٲدۍ، تہٕ اَمیُک اَکھ وجہ چھُ یہِ تہِ زِ اَسہِ مٔشروو کٲشُر کَلچَر، کٲشُر طریٖقہ کار، یُس اَسہِ بُزرگانہِ دیٖنو پَتہٕ وَتہٕ پٮ۪ٹھٕ وَتھ ٲس ہٲومٕژ صحت ٹھیٖک تھاونہٕ باپَتھ۔ کٕمہٕ بانہٕ کَرو اِستعمال، کِتھ کٔنۍ رَنو پاکو، سُہ چیٖز مٔشروو اَسہِ۔ تہٕ سُہ تہِ چھُ اَکھ وجہ زِ وٕنکٮ۪ن چھِ، اللہ تعالیٰ بچٲیِن، خطرناک بٮ۪مارِ نمودار سپدان۔ تُہۍ چھِو وٕچھان زِ یہِ چایہِ ہن کٔڑ مےٚ اَتھ ڈُلِس منٛز چھانہِ، تہٕ اَمہِ پَتہٕ کَرٕ بہٕ وۄنۍ اَتھ آبہٕ ہن ایڈ، بیٚیہِ دِموس کھَلَن کھَلَن، تاکہِ اَمیُک یُس یہِ کَلَر چھُ، یہِ چھُ نِکھران۔ چونٛچہِ سۭتۍ کھَلَن دِنہٕ سۭتۍ وٕچھتو تُہۍ چاے کِژھ چھِ کَلَرفُل گٔمٕژ۔ وۄنۍ کٔر مےٚ اَتٮ۪تھ بیٚیہِ آبہٕ ہن اَتھ ایڈ تہٕ دیُت مےٚ اَتھ چایہِ رَس۔ تۄہہِ وٕچھِو زِ مےٚ کَمہِ لۄکٹہِ چمچہٕ سۭتۍ ترٛٲو چاے، 3 چمچہٕ چاے ترٛٲو مےٚ اَتھ، تہٕ اَتھ کۭژاہ چایہِ ہن بَنے۔ اَکھ نیرِ یہِ چایہِ سَماوار تہِ، بیٚیہِ روزِ صُبحٲے خٲطرٕ تہِ بیٛاکھ چایہِ سَماوار بَنٲیِتھ، ڈۄڈ سَماوار اَکھ ہُتھ۔ یہِ چھِ یہِ صِفت اَتھ چایہِ، ییٚلہِ أسۍ پاکہٕ ہن دِمو خوٗب، اَتھ چھِ اَصٕل پٲٹھۍ رنٛگ ہن نیران۔ مےٚ چھِ وٕچھمٕتۍ کینٛہہ لُکھ، تِم چھِ دٔستی دٔستی اَتھ چایہِ اورٕ یورٕ کھَلَن کَران۔ سُہ چاے چھَنہٕ آسان پوٗرٕ سیٚنیمٕژ کینٛہہ تہٕ پَتہٕ چھِ تِم سُہ ترٛٲیِتھ ژھٕنان، سُہ گوٚو ضایع کَرُن۔ چایہِ چھُ آسان پوٗرٕ پٲٹھۍ پاکہٕ ہن دِنۍ تہٕ أتی چھِ اَتھ رنٛگ ہن نیران، رَس ہن نیران پوٗرٕ پٲٹھۍ، تہٕ اَتھ چھِ واریاہ باغے تہِ نیران اَتھ ٹیٚٹھِس۔ یَپٲرۍ کِنۍ چھُ وٕگرٕ ہیوٗ اوم دۄد گوٗرۍ سُنٛد، تہٕ ییٚتہِ چھِ اللہ تعالیٰ سٕنٛز مہربٲنی زِ گوٗر چھِ اَنان اَسہِ پیور دۄد۔ یہِ دۄد چھِ وٕگرٕ ہیوٗ آسان۔ اللہ تعالیٰ تھٲینَس صحت سلامت۔ یہِ دۄدٕ ہن تہِ کَرٕ بہٕ ییٚتٮ۪تھ اَتھ چایہِ سَماوارَس وۄنۍ ایڈ۔ اَتھ کھٔژ سَماوارَس منٛز گرٛٮ۪کھ تہٕ أتی کوٚر مےٚ اَتھ دۄدٕ ہن تہِ ایڈ۔ اَتٮ۪ن کٔر مےٚ اَمہِ پَتہٕ اَتھ کَمٕے نُنہٕ رَژھِ ہنا تہِ ایڈ۔ اَسہِ چھُ یہِ اوم دۄد تیوٗتاہ اَصٕل آسان، اگر أسۍ نُنہٕ وَرٲے تہِ چاے تھاوو تہٕ یہِ چھِ تِژھ میٖٹھ گژھان، نوٗنٕچ چھَنہٕ ضوٚرَتھٕے پٮ۪وان۔ تہٕ بسم اللہ کٔرِتھ پھِر مےٚ وۄنۍ چاے تہٕ مکاے کُلچَن سۭتۍ تُل مےٚ اَمہِ نُن چایہِ ہُنٛد لطف تہٕ ساروٕے کٔرۍ مکاے کُلچَن تعریٖف۔ تۄہہِ تہِ اگر ویٖڈیو ٹارِ کھٔژ تہٕ ویٖڈیو کٔرۍزیون لایِک تہٕ پنٛنٮ۪ن سۭتھٮ۪ن سۭتۍ کٔرۍزیون شِیر۔ جان جان کمنٹ لیکھِتھ بٔرۍزیو ذایقہ کشمیٖری کِچنَس لول۔ اللہ تعالیٰ بٔرِن تۄہہِ سارنٕے لول۔ انشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہنٛدِ باپتھ بیٚیہِ کانٛہہ نٔو ڈٲلِتھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔